Assalamu alaikum warahmatullahi wabarakatuh. Dear students, welcome to PS Pajama Education Zone Mahur. I am Shroom Thakon Malik, teacher of PS Pajama. As you know that our topic in the Earth cities is in progress. In our topic so far, we have learned about the Harappan city. The houses, drains and streets are the Harappan cities. And Harappan cities, Kathis, Ketcho, یہ کتھ کن آئے ایکسکیویٹ کرنا اینڈ یہ کتھ کن آئے لبن تو اتھ مز کیا کیا اوس یم زن اتک ہاؤسز ڈرینیج سٹریٹس یم کن کتھ مز آس تو یہ پور اس تو یس زن سون ازک ٹاپک اس لائف ان دا سٹی اینڈ یس زن سٹی سٹی ہز لائف زندگی یت ونان اینڈ سٹی ہز زندگی کم قسمچ اس اینڈ لکھ کیا آسان کران تو لکھ کتھ کن آسان کیا آسان کران کس کام آسان کران تو اگر أسۍ گۄڈنٮ۪تھٕے وٕچھو یُس زَن سِٹیَن منٛز لایف ٲسمٕژ چھُ تہٕ یُس زَن یۄس سِٹی چھِ سِٹی لایف چھِ ٲسمٕژ یِوان بِلیٖو کَرنہٕ کہِ یہِ ہَسا ٲس واریاہ بِزی لایف اینڈ یُس ہَسا سِٹیو منٛز لایف اوس آسان یِم زَن لُکھ ٲسۍ سِٹیو منٛز روزان أہٕنٛز زِندگی ہَسا ٲس آسان بِزی مطلب یِم ہَسا ٲسۍ آسان ہر وقتہٕ کُنہِ نَتہٕ کُنہِ کارَس سۭتۍ مجبوٗر خاص کَر یعنی اَتھ منٛز کُس کُس کٲم آسان یِم کَران گۄڈنٮ۪تھٕے اگر أسۍ وٕچھو یِم زَن اَسہِ پوٚر مِثال سایڈَڈَل پوٚر اَسہِ یا ہاوسِز وٕچھ اَسہِ أنٛدۍ یا ڈرٛینٕز وٕچھ اَسہِ أنٛدۍ یا کَنَسٹرٛکشَنٕز وٕچھ اَسہِ أنٛدۍ یعنی اَکھ آسان یِم کَنَسٹرٛکشَن کٲم کَران تہٕ کَنَسٹرٛکشَنَس منٛز کیٛاہ چھِ کَنَسٹرٛکشَنَس منٛز چھِ پَتہٕ آسان یعنی أڑۍ چھِ آسان مِثال أڑۍ چھِ تھاوان نظر یُس زَن مِثال مٔزوٗرَن نظر چھِ تھاوان یا گَرُک مٲلِک چھِ آسان یُس زَن یِمَن نظر چھِ تھاوان تہٕ اَتھ سۭتۍ چھِ لَگان اَتھ مٔزوٗر تہِ اَتھ سۭتۍ چھِ لَگان اَتھ دُشُل تہِ اَتھ سۭتۍ چھِ لَگان اَتھ چھان تہِ یعنی دوٚیِم چھُ رایٹِنٛگ اینٛڈ رِکاڈ کیٖپِنٛگ یعنی یُس زَن اَسہِ مِثال وٕچھ تہِ تہٕ یِم زَن أڑۍ لُکھ آسان یِم آسان رایٹِنٛگ سۭتۍ مجبوٗر یعنی یِم آسان أڑۍ آسان تھاوان أڑۍ آسان لیکھان یا أڑۍ آسان تھاوان یہِ رِکاڈ موٗجوٗد تہٕ أڑۍ آسان بَناوان کرٛافٹٕس یعنی أڑۍ آسان کَران کرٛافٹِنٛگ یعنی کرٛافٹٕس کٲشِر پٲٹھۍ آسان یِم بَناوان چیٖز آسان بَناوان یِم یِتھ کٔنۍ زَن آز أسۍ چیٖز چھِ بَناوان تہٕ أڑۍ آسان ٹرٛیڈ کَران أڑۍ آسان مارکیٹَس منٛز بِزنِس کَران تہٕ یہِ کِتھ کٔنۍ چھِ اَسہِ لَگان پَتہ مِثال اگر تُہۍ وٕچھِو گۄڈنٮ۪تھٕے وٕچھ اَسہِ یِم کَنَسٹرٛکشَنٕز ہَرَپَن سِٹیٖز منٛز یعنی یِم زَن ہَرَپَن سِٹیٖز چھِ یِم زَن یِم کَنَسٹرٛکشَنٕز گٔمژٕ چھِ اَتہِ یِم زَن مکان چھِ بَنیمژٕ ڈرٛینٕز چھِ بَنیمژٕ یہِ چھُ ظٲہِر کہِ یُس زَن یِم کامہِ کَران چھُ مِثال یِم کامہِ چھِنہٕ پانَے گژھان کینٛہہ اَتھ لَگان چھان تہِ اَتھ لَگان دٔسِل تہِ اَتھ چھِ لَگان اِنجیٖنَر تہِ اَتھ لَگان آرکِٹیٚکٹ تہِ یا یَتھ وَنان چھِ اِنجیٖنَر تہِ چھِ لَگان اَتھ آرکِٹیٚکٹ چھِ اَتھ لَگان تہٕ یُس زَن اَمیُک میٹیٖریَل چھُ اَمیُک میٹیٖریَل چھُ پٮ۪وان دُکان پٮ۪ٹھ اَنُن تہٕ یُس زَن اَتھ مِثال کٲشِر پٲٹھۍ باقٕے چیٖز چھِ پٮ۪وان مِثال یِژھ پھِرِ أسۍ مکان چھِ بَناوان یِم زَن چیٖز چھِ اَنان أسۍ چیٖز چھِ اَنان أسۍ مُختلِف لُکَن نِش أکسٕے نِش چھِنہٕ یہِ چیٖز بَنان کِہیٖنۍ پانَے چھِنہٕ یِوان یہِ چیٖز کینٛہہ تہٕ دوٚیِم کَتھ یُس اَسہِ پوٚر گوٚو کَنَسٹرٛکشَنٕز یعنی رایٹِنٛگ اینٛڈ رِکاڈ کیٖپِنٛگ یعنی یِم کِتھ یِم کیٛاہ آسان لیکھان یِم کیٛاہ رِکاڈ کیٖپِنٛگ آسان تھاوان تہٕ اگر أسۍ وٕچھو یہِ مِثال یِم چھِ سیٖل سیٖل پٮ۪ٹھ چھِ لیکھِتھ مِثال یہِ چھُ أس ہَرَپَن سیٖل چھِ یہِ تہٕ یَتھ پٮ۪ٹھ چھُ بَنٲیِتھ یہِ جانوَر أمِس چھِ وَنان یوٗنِکارن تہٕ یوٗنِکارن جانوَر چھِ اَتھ پٮ۪ٹھ بَنٲیِتھ تہٕ اَمیُک مطلب گوٚو یعنی یَتھ پٮ۪ٹھ تہِ چھِ کھٔنِتھ اگر تُہۍ وٕچھِو یَتھ پٮ۪ٹھ تہِ چھِ کھٔنِتھ لیکھِتھ تہِ مطلب گوٚو یِم زَن لُکھ چھِ ٲسۍ مٕتۍ اَمہِ وقتہٕ تہِ لیکھان لُکھ چھِ ٲسۍ مٕتۍ اَمہِ وقتہٕ تہِ حِساب کِتاب تھاوان یا یَتھ أسۍ وَنان چھِ رِکاڈ کیٖپِنٛگ چھِ أسۍ اَمہِ وقتہٕ تھاوان یِتھ کٔنۍ زَن وٕنکیٚنَس چھِ اَسہِ ہِسٹورِیَنٕز تہٕ اِتھ کٔنۍ آسان اَتھ تہِ اَمہِ وقتہٕ تہِ ہِسٹورِیَنٕز یا اَمہِ وقتہٕ تہِ آسان لُکھ یِم زَن مِثال دُکاندار آسان یا عام اِنسان آسان یِم زَن یِم رِکاڈ کیٖپِنٛگ ٲسۍ تھاوان آسان تہٕ یُس زَن ترٛیٚیِم چیٖز اوس ترٛیٚیِم چیٖز کیٛاہ وٕچھ اَسہِ کرٛافٹ میکِنٛگ یعنی اگر أسۍ وٕچھو بیٚیہِ یَتھ کرٛافٹ میکِنٛگ مِثال یِم چھِ ٲسۍ مٕتۍ مِثال اگر تُہۍ وٕچھِو یِم چھِ یِمو جانوَر چھِ یِمو بَنٲومٕتۍ تہٕ یِم چھِ میٚژِ ہِنٛدۍ جانوَر آمٕتۍ بَناونہٕ کَترٮ۪ن ہٕنٛدۍ یَتھ أسۍ وَنان چھِ یعنی میٚژِ ہِنٛدۍ چھِ یِمو بَنٲومٕتۍ جانوَر تِم مطلب یِم چھِ ٲسۍ مٕتۍ کرٛافٹِنٛگ تہِ کَران یِم چھِ ٲسۍ مٕتۍ کرٛافٹٕس تہِ کرٛافٹٕس مین تہِ چھِ ٲسۍ مٕتۍ یِم تہٕ ژوٗرِم چیٖز وٕچھ اَسہِ ٹرٛیڈ اینٛڈ مارکیٹ یعنی ٹرٛیڈ اینٛڈ مارکیٹ یِم چھِ ٲسۍ مٕتۍ کَران بِزنِس تہِ اورٕ یور تہٕ یِم چھِ ٲسۍ مٕتۍ مارکیٹو مٔنٛزۍ تہِ کٲم کَران یعنی اَتہِ چھِ ٲسۍ مٕتۍ مارکیٹ تہِ تہٕ یہِ کِتھ کٔنۍ چھِ اَسہِ لَگان پَتہ مِثال اگر تُہۍ وٕچھِو ییٚتہِ چھِ کینٛہہ سیٖل چھِ آمژٕ لَبنہٕ کَتہِ یِم زَن ہَرَپَن سِٹیٖز ہٕنٛز سیٖل چھِ یِم چھِ آمژٕ لَبنہٕ اَتہِ چھِ آمژٕ لَبنہٕ کَتہِ یُس زَن مِثال یَتھ أسۍ آز وَنان چھِ مِصر مِصرَس منٛز چھِ آمژٕ لَبنہٕ تہٕ تَتہِ چہِ سیٖل چھِ آمژٕ ییٚتہِ لَبنہٕ یا اگر أسۍ وٕچھو یِم زَن کٲشِر پٲٹھۍ ہَرَپَس منٛز یِم زَن یِم چیٖز بَنیمٕتۍ چھِ بَنان ٲسۍ تِم چیٖز چھِ آیہِ لَبنہٕ کَتہِ موہنجو دارو سِٹی منٛز یِم زَن چیٖز بَناونہٕ ٲسۍ یِوان تِم چھِ آمٕتۍ لَبنہٕ ہَرَپَا سِٹی منٛز تَمہِ مطلب گوٚو یعنی یِم چھِ ٲسۍمٕتۍ لُکھ اورٕ یورٕ پانہٕ ؤنۍ ٹرٛیڈ تہِ کَران یِم چھِ ٲسۍمٕتۍ مارکیٹ تہِ پَکناوان تہٕ یِم زَن یِم روٗلٲرٕس آسان روٗلَرَن ہٕنٛز کٲم کیٛاہ آسہِ أہٕنٛز کٲم آسہِ یِم زَن سٕپیشَل بِلڈِنٛگٕس چھِ ٲسۍمٕتۍ بَنان سٕپیشَل بِلڈِنٛگٕس مطلب گوٚو یعنی کہِ یُس زَن اَسہِ پوٚر گرٛیٹ باتھ چھُ
یعنی یِم زَن أہٕنٛدۍ مالکان آسان یا یِم زَن خاص کانٛہہ آفِشَل بِلڈِنٛگ آسہِ آسان یِم آسان أمِچ نِگرٲنی تہِ کَران تہٕ یہِ تہِ ہیٚکہِ ہے پاسِبٕل ٲسِتھ کہِ مِثال یِم آسان یِم زَن لُکھ چھِ لُکَن آسان یِم اورٕ یور سوزان یعنی یِم چھِ ٲسۍمٕتۍ لُکَن سوزان اورٕ یور کیٛازِ تَمہِ خٲطرٕ دوٗر دَرال جایَن آسان یِم سوزان مِثال تَمہِ خٲطرٕ میٚٹَل اَننہٕ خٲطرٕ اگر زَن یِمَن میٚٹَل کانٛہہ چیٖز آسہِ ہے پٮ۪وان ضوٚرَتھ مِثال کٲنٛسہِ یَتھ أسۍ وَنان چھِ آز شِستٕر آسہِ ہے پٮ۪وان ضٔروٗرت یا کانٛہہ قۭمتی یَتھ أسۍ مِثال یا سنٛگہِ مَرمَر یَتھ أسۍ وَنان چھِ پرٛیشَس سٹونٕز یعنی قۭمتی کَنہِ آسان پٮ۪وان ضوٚرَتھ یا بیٚیہِ کانٛہہ چیٖز یُس زَن یِمَن ضوٚرَتھ آسہِ ہے پٮ۪وان اَمہِ خٲطرٕ آسان یِم سوزان لوٗکَن دوٗر علاقَن منٛز اَننہٕ خٲطرٕ تہٕ یِم زَن یِم مِثال یِم چیٖز آسان اَہٕنٛدِ خٲطرٕ اَنان تہٕ یِم تہِ آسان کَران کٲم یِم آسان تور چیٖز اَنان یِم تہِ آسان اَنان فرٛیٖیَس منٛز کہِ یِمَن تہِ آسان پونٛسہٕ دِتھ تہٕ اَمہِ علاوٕ ٲسۍ اَتھ منٛز آسان سِکرایپٕس کَم گٔے یعنی تِم لُکھ یِم زَن یعنی سِکرایپٕس گٔے تِم لُکھ یِم زَن لیٚکھُن آسان زانان یِم زَن سیٖل بَناونَس منٛز آسان مَدَد کَران تہٕ یِم زَن یِم لُکھ آسان یِم آسان بیٚیہِ کُنہِ چیٖزَس پٮ۪ٹھ تہِ لیٚکھان یعنی تِمَن پٮ۪ٹھ مِثال کاغذَس پٮ۪ٹھ آسان لیٚکھان یا بیٚیہِ کُنہِ چیٖزَس پٮ۪ٹھ یُس زَن نہٕ سٔروایِو ہیٚوک کٔرِتھ کیٚنٛہہ تہٕ البتہ یِم زَن یِم چھِ سیٖل اگر أسۍ وٕچھو سیٖل وٕچھو اُہُنٛد آرٹ مِثال یِم یَتھ أسۍ وَنان چھِ کرٛافٹ میکِنٛگ تہِ چھُ موٗجوٗد یِہٕنٛز یِم سیٖل تہِ چھِ یِہٕنٛز موٗجوٗد تہٕ اَمہِ علاوٕ یِم زَن لُکھ ٲسۍمٕتۍ چھِ یعنی یُس زَن یہِ ہربَن سِٹیٖزَن منٛز ٲسۍ آسان کرٛافٹ پٔرسَنٕز تہِ تہٕ کرٛافٹ پٔرسَنٕز یِم زَن آسان تِم آسان زَنہِ تہِ تہٕ مۄہنی تہِ یعنی یہِ چھُنہٕ اوسمُت کیٚنٛہہ مخصوٗص کہِ مۄہنی کیٛاہ آسان کرٛافٹ پٔرسَن چھِ ٲسمٕتۍ زَنہِ تہِ مۄہنی تہِ یِم زَن یا تہِ چھِ ٲسۍمٕتۍ گَرِ بَناوان چیٖز گَرو مٔنٛزۍ نَتہٕ آسان پَنٕنٮ۪ن ؤرٕک شاپَن یِتھ کٔنۍ زَن اَسہِ آز ؤرٕک شاپ چھُ مِثال یِتھ کٔنۍ ؤرٕک شاپ مطلب کیٛاہ گوٚو خارَس چھِ دُکان یہِ چھِ اَتہِ چیٖز بَناوان تہٕ یا یِتھَے کٔنۍ اگر أسۍ وٕچھو مِثال کارپینٹٲرٕس چھِ کیٚنٛہہ یِم زَن مِثال یِتھ کٔنۍ زَن وٕچھان چھِو تُہۍ کُرسی بَناوان ہنٛدوارِ دُکان تِمَن منٛز لٔکرِ کُرسی چھِ بَناوان یا بیٹ چھِ بَناوان تہٕ یِتھَے کٔنۍ چھِ ٲسۍمٕتۍ یِم تہِ کرٛافٹ پٔرسَنٕز یِم زَن مِثال یِم چیٖز چھِ ٲسۍمٕتۍ بَناوان اگر تُہۍ یِم وٕچھِو مِثال ییٚتہِ کیٛاہ چھِ بَنومُت یِمو چھِ بَنومُت دانٛد ہوٗر چھِ بَنومُت یِمو یا بٕلاک کاٹ چھِ یِمو بَنومُت یہِ مِثال یہِ اَنِمٕل چھُ بَنومُت یِم اَنِمٕلٕز چھِ بَنٲومٕتۍ تہٕ یہِ چھِ ٲسمٕژ آسان أہٕنٛز کٲم تہٕ یِم زَن واریاہَن قٕسمَن ہٕنٛدۍ گِنٛدَن چیٖز اَتہِ لَبنہٕ چھِ آمٕتۍ یِمَن زَن بِلیٖو چھِ یِوان یہِ کَرنہٕ کہِ یِمَن ہَسا آسان شُرۍ گِنٛدان تہٕ یِم چھِ آمٕتۍ اَتہِ لَبنہٕ یَتھ بُنیادَس پٮ۪ٹھ أسۍ یہِ چھِ وَنان کہِ اَتہِ ہَسا چھِ ٲسۍمٕتۍ آسان کرٛافٹ پٔرسَنٕز تہِ تہٕ اَمہِ علاوٕ کیٛاہ اوس آسان اَمہِ علاوٕ ٲسۍ آسان ٹرٛاولٲرٕس کٕم گٔے یعنی یِم زَن اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ آسان گژھان سَفر آسان کَران تہٕ اَمہِ کَمہِ خٲطرٕ آسان سَفر کَران یعنی ضٔروٗری چھُ کَتھ چھِ یہِ کہِ یِم آسان نہٕ خٲلی نیران کیٚنٛہہ خٲلی چَکَر کَرنہِ آسان یِم نیران کیٚنٛہہ یِم آسان آسان ٹرٛیڈٲرٕس مطلب یِم زَن بِزنِس آسان کَران ٹرٛیڈ آسان کَران تِجارت آسان کَران اَکہِ جایہِ ہٕنٛدۍ چیٖز نِوان بیٚکِس جایہِ تورٕ اَنان چیٖز واتناوان بیٚکِس جایہِ یعنی کہِ یورُک نِوان چیٖز اور اورُک چیٖز اَنان یور یورٕ اگر اَکھ قٕسٕم چیٖز نِن اورٕ چھِ اَنان بَدَل قٕسٕم چیٖز تہٕ مِثال یِمَن سۭتۍ کیٛاہ اوس گژھان کٲم یِتھ پٲٹھۍ زَن اَکہِ جایہِ ہُنٛد گژھان چھِ بیٚکِس جایہِ تہٕ اَتھ کیٛاہ چھِ کَران کٲم اَتہِ یِم زَن لُکھ چھِ آسان کِژھ اَتہِ کَلچَر چھِ آسان لُکَن ہُنٛد رہن سہن چھِ آسان یہِ چھِ اورُک تہِ ہیٚچھان کیٚنٛہہ تہٕ أمِس نِش تہِ چھِ لُکھ ہیٚچھان کیٚنٛہہ تہٕ یا مِثال کٲشِر پٲٹھۍ أمِس منٛز چھِ وٕچھان یہِ کَتہِ پٮ۪ٹھ آو کِتھ کٔنۍ آو تہٕ أمِس منٛز کیٛاہ چھُ یا یہِ چھُ وَنان پنٛنہِ ایریاہٕچ دٔلیٖل یہِ چھُ أہٕنٛدِ ایریاہٕچ دٔلیٖل بوزان تہٕ یِتھ کٔنۍ چھِ یِم سٹوریٖز تہِ بَنان تہٕ کَلچَر تہِ ایٚکٕسچینٛج گژھان ٹرٛیڈَس سۭتۍ سۭتۍ یعنی اَتہِ کیٛاہ وٕچھ اَسہِ یعنی یُس زَن ہَرَپَن سِٹیٖز یِم زَن آسہٕ یِمَن منٛز چھُ اوسمُت پرٛٮ۪تھ کُنہِ قٕسمٕچ کٲم گژھان یِم زَن وٕنکیٚنَس سانٮ۪ن سِٹیَن منٛز گژھان چھُ اگر أسۍ وٕچھو پنٛنٮ۪ن سِٹیَن منٛز مِثال آز کیٛاہ چھِ أسۍ کَران کٲم آز چھِنہٕ أسۍ میٚژِ ہِنٛز چیٖز بَناوان کیٚنٛہہ آز چھِ أسۍ بَناوان چیٖز سُہ چھُ آسان یا پٕلاسٹِک چھُ آسان یا چھُ آسان میٚٹلُک بَنیومُت یعنی ٹیٖنُک بَنیومُت نَتہٕ چھُ آسان کاپرُک بَنیومُت تہٕ یِم چیٖز تہِ چھِ آسان یِمَے چیٖز یِم زَن شُرٮ۪ن گِنٛدنہٕ خٲطرٕ اِستعمال گژھان چھُ اگر أسۍ آز وٕچھو آز چھِ أسۍ بَناوان اَنِمٕلٕز چھِ آسان مونکی بَناوُن چِمپینزی بَناوُن یا کانٛہہ تہِ بٲڈ چھِ أسۍ بَناوان سُہ چھُ آسان یا پٕلاسٹِکُک نَتہٕ چھُ آسان مِثال یا چھُ آسان پٕلاسٹِک نَتہٕ آسہِ کُنہِ میٚٹلُک سُہ چھُنہٕ آسان میٚژِ ہُنٛد کیٚنٛہہ یا وٕنکیٚنَس تہِ اگر أسۍ وٕچھو وٕنکیٚنَس تہِ چھِ لُکھ آوٕرۍ کَتھ سۭتۍ کَنسٹرٛکشَنَس سۭتۍ چھُ تہٕ أڑۍ چھِ لیٚکھنہٕ سۭتۍ آسان آوٕرۍ أڑۍ چھِ آسان رِکاڈ کیٖپِنٛگ سۭتۍ آوُر یعنی لیٚکھُن چھُنہٕ آسان یُتھ یُتھ کیٚنٛہہ پَتہٕ کیٛاہ لیٚکھو أسۍ ہِسٹرٛی یہِ مِثال دُکانَس پٮ۪ٹھ چھِ لُکھ دُکاندار چھِ آسان مٔنِش یُس زَن أمِس حِساب کِتاب چھِ تھاوان یا بٔڑۍ مِثال بِزنِس مین چھِ یِمَن چھِ آسان مٔنِش یُس زَن یِمَن حِساب کِتاب تھاوان چھُ اَمہِ علاوٕ کرٛافٹ میکِنٛگ چھُ وٕنکیٚنَس تہِ گژھان یہِ اوس تَمہِ وقتہٕ تہِ گژھان یُس زَن یہِ ٹرٛیڈ چھُ وٕنکیٚنَس تہِ گژھان یہِ چھُ آسان تَمہِ وقتہٕ تہِ گژھان تہٕ اَمہِ علاوٕ مارکیٹ یِم زَن أسۍ وٕچھان چھِ یہِ چھُ وٕنکیٚنَس تہِ تِم چھِ ٲسۍمٕتۍ تَمہِ وقتہٕ تہِ یعنی یُس زَن ہَرَپَن لایف ٲس ہَرَپَن سِٹیَن منٛز لایف ٲس سۄ ٲس بِزی لایف
تہٕ اَمہِ پَتہٕ کَرو أسۍ اِنشاء اللہ نوٚو ٹاپِک چالو تہٕ تَتھ منٛز وٕچھو